ہتے فیروز احمدا، نِکِس چھُم رِزلٹ، وۄنۍ گوٚژھ عزتٕے تھاوُن۔ ہتے چونُے یوت نیُک چھا، میون چھُنہ؟ اہن پوٚزُے چھُ۔ مےٚ حظ چھُ سارنٕے گامَس تھوٚمُت ؤنِتھ، اگر سُہ پاس اوس نا، مےٚ حظ چھِ خطرناک پارٹی دِنۍ یَتھ محلَس، بوٗزتھا؟ مےٚ چھُنہ تھوٚمُت مالنہِ تہِ ؤنِتھ، بیٚیہِ تھوٚمُت أنِتھ مطلب۔ او، ژےٚ چھے مالنٮ۪ن، أمِس حظ چھِ پیٚتٕر ژور، تِمَن چھُ مےٚ تھوٚمُت ؤنِتھ۔ بیٚیہِ تھوٚوُم یورٕ ہمساین سارنٕے ؤنِتھ۔ بوٗزتھا؟ یہِ آسہِ پاس۔ ژےٚ ہاے وَنَے بہٕ کَتھ اَکھ، ہَتَے یُس یہِ ہمساے چھُنہ اَسہِ، عبدالرشیٖد، ہَتَے أمِس حظ چھُ یہِ نیُک ہے، موٚزوٗرۍ آسان۔ بہٕ چھُسے ژےٚ ییٚتٮ۪ن ترٛامہٕ پٔٹِس پٮ۪ٹھ دِوان لیکھِتھ، سُہ آسہِ فیل۔ مےٚ چھِنہ پَتہ تہٕ سُہ گوٚو فیل، ییٚلہِ نہٕ پَرنُکُے۔ صُبحَس تُلان بیل تہٕ شامَس ہَنہِ، تی ووٚن مےٚ۔ بیٚیہِ کیٛاہ وَنان، بیٚیہِ مےٚ چھِ پنٛنِس تھٲمٕتۍ ژور ماسٹر لٲگِتھ۔ بوٗزتھا؟ وۄنۍ گژھِ پاس آسُن۔ اِنشاء اللہ آسہِ پاس۔ یِنہٕ وۄنۍ نَس ژَٹنایہِ تہٕ سُہ آو نہٕ فٲیدَے کانٛہہ۔ پَتہٕ آو نہٕ فٲیدَے کانٛہہ۔ اَدٕ نیر تارِ مےٚ چاے تَما۔ تُل ٹھیٖک حظ چھُ، بہٕ تارَے چاے۔ رِزلٹ درٛاوٕے یِنہٕ وۄنۍ نَژٕ فیل یِنہٕ گژھٕ بالہٕ یارو، بالہٕ یارو۔ عاقب صٲب اَکھ آو۔ پاپو۔ دوٚپمَے وۄنۍ آسکھا پاس؟ پاپو، بہٕ اَنہٕ 499۔ تہٕ لُکھ سے وٕنہِ سۄے اُمید چھَم ژےٚ پٮ۪ٹھ، بوٗزتھا؟ دوٚپمَے وۄنۍ اَنکھا سۄ گٲڑۍ فارچوٗنر۔ ہتا ژٕ گژھُکھ یِکُن پاس آسُن۔ تَتھ چھِ مےٚ تھٲومٕتۍ کاکد واکد بَناونٲیِتھ۔ وۄنۍ چھِ پیمٮ۪نٛٹٕے یوت ترٛاوُن۔ مےٚ آسن برابر 500 مارکس۔ اچھا؟ مےٚ چھُ ییٚمِس عبدالرشیٖدَس ہاوُن، بوٗزتھا؟ یہِ چھُ ٹٮ۪و ٹٮ۪و کران۔ أمۍ دوٚپ مےٚ اَکہِ دۄہ، دوٚپُن، میون نیٚچوٗ آسہِ ہُہ خطرناک اِنجیٖنَر بَنیومُت۔ وۄنۍ وٕچھو نا۔ سُہ چھُنہ، تٔمِس چھُ، مےٚ چھُ پَے سُہ کُس اِنجیٖنَر۔ تٔمِس چھُ آسان دٔچھنِس اَتھَس منٛز بیل، کھوورِس اَتھَس منٛز ٹَپ۔ تٔمِس چھُ مےٚ تَمے ساتہٕ تھوٚمُت ؤنِتھ۔ دوٚپمَس، کٕہٕنٛز موج سۄن تۄل، کٕہٕنٛز موج روٚپھ تۄلہِ، بوٗزتھا؟ آسان کران تَتہِ موٚزوٗرۍ تہٕ سُہ چھُ ہٮ۪کان، تٔمِس حظ مۄکچے واپَس۔ سُہ چھُنہ کران یہِ زیادٕ ٹَو ٹَو۔ نیر سا، نیر سا، مےٚ حظ چھِ گامَس دیُن بنڈار، بوٗزتھا؟ ژٕ گژھُکھ پاسٕے یوت آسُن۔ یَتھ محلَس لاگہٕ نا بہٕ سٲرسٕے لایٹہٕ۔ ژٕ گژھُکھ پاس آسُن۔ او شاہ مٲلیا، تَلے تارٕ وۄنۍ چایہِ داما۔ ژےٚ نے کوٚرتَس بہٕ پاگل۔ یَتھ کیٛاہ وَنو پاتھ یِتھ کٔنۍ ترٛاوُن، اَتھ گژھن لایٹہٕ زٕ گژھنہِ منٛزَس نا۔ مےٚ چھُ یور بَڑٮ۪ن بَڑٮ۪ن مہمانَن یُن۔ پَتہٕ گژھو نہٕ کھٔجِل تہِ گژھٕنۍ۔ ہُتہِ چھُ گامَس منٛز تھوٚد ناو۔ پٮ۪ٹھ فیروز احمد، چےٚ چاے۔ ہے، دِ مےٚ جلدی چاے دام، مےٚ چھُ پُلووم تام تَرُن ہے۔ مےٚ کیٛاہ وَنان چھِ بیکری اَنٕنۍ، بوٗزتھا؟ یور ما یِن یِم ہُم پٔژھۍ، یور چھِ لٲزِم دار پٔژھۍ یِوان۔ آ، تُل چےٚ چاے۔ اَکھ تارو مےٚ باسان برفی کِلوٗ 5-10۔ بیٚیہِ تارو یِم بیکری کِلوٗ بٲگِر خانہِ 5-10 کِلوٗ، ٹھیٖک چھا؟ ٹھیٖک چھُ۔ بیٚیہِ تارِ ژٕ بِسکوٗٹ، یہِ پٔژھۍ یِن نا واریاہ۔ دالہٕ کٔژ کِلوٗ اَنو؟ میانہِ چٲنۍ مالِنۍ تہِ یِن۔ 5 کِلوٗ اَن ژٕ۔ او، کینٛہہ چھُنہٕ پَرواے۔ تُل ٹھیٖک چھُ۔ وۄنۍ گژھِ پاس آسُن، بوٗزتھا؟ نَتہٕ کیٛاہ، یہِ ٹٮ۪نشَن چھُنہ۔ وۄنۍ ما چھُ مےٚ یِمَن بورڈ والٮ۪ن سۭتۍ کنٹیکٹ۔ یِمَن وَنہٕ ہا بہٕ، بہٕ ترٛاوہو رۄپیہِ لَچھ، یہِ کَرہون پاس وۄنۍ کُنہِ طریٖقہٕ۔ نَتہٕ کیٛاہ؟ تُلِو بیٚہہ ژٕ، بہٕ درٛاوُس، ہاں؟ تُل ٹھیٖک۔ تُل سا۔ تہٕ فیضانا، بہٕ چھُس وَنان ٲکھتی گَرِکٮ۪ن، مےٚ یِن 500 مارکس۔ مےٚ باسان بہٕ چھُس فیل۔ مےٚ کِژھ تہِ تھٲیزِ یہِ خام نوکری ژھٲنٛڈِتھ۔ ہے، ہتا بہٕ تھاوَے جۄمبیل تہٕ بیل ژےٚ کِتھ تہِ ژھٲنٛڈِتھ۔ آ، ٹھیٖک چھُ۔ مےٚ باسان آز پٮ۪ن مےٚ گَرِ ٹھوٗسۍ۔ تہٕ ہتا ژےٚ دِنَے بیلٹہٕ سۭتۍ چوب آز۔ ژٕ مہ ہےٚ ٹٮ۪نشَن۔ آز فیل۔ وۄنۍ کیٛاہ کَرو؟ مگر مےٚ کِتھ تھٲیزِ ضروٗر نوکری ژھٲنٛڈِتھ۔ بہٕ تھاوَے ژےٚ کِتھ ضروٗر نوکری ژھٲنٛڈِتھ۔ مےٚ چھُنہ أڑۍ پٲٹھۍ آسان تِم دھوکہٕ باز۔ تہٕ اہن، بہٕ نَے چھُس نہٕ چٲنۍ پٲٹھۍ دھوکہٕ باز۔ پَتہٕ چھُکھ وَنان ٲکھِتھ۔ ہتا گوٚبریو۔ اہن وَن اوٚبجی۔ تَلے ییٚتھٮ۪ن بیٚہہ پَتھر، مےٚ ٲس ژےٚ کَتھِ رَژھا اَکھ وَنٕنۍ۔ اہن وَن ژٕ، کیٛاہ چھُے وَنُن ژےٚ؟ دوٚپمَیو۔ اہن، اگر نَے مےٚ یَتھ کَمرَس گژھِ ہا نہ یہِ ڈۄچَر، اہن۔ بہٕ نَے دِمہٕ ہا نہٕ ژےٚ یہِ بیل تُلنہٕ، بوٗزتھا؟ اہن، مےٚ چھِ پَے، اہن۔ مےٚ حظ چھُ اَمہِ چون موسم پانُک خطرناک اِنصاف یِوان۔ اہن، وۄنۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ بہٕ ہا اوسُس ہُتھٮ۪ن بوزان، دَپان آز چھُ دٔہمہِ نہِ تہٕ بٔہمہِ نہِ رِزَلٹ۔ اہن، مےٚ چھِ یی آیوسے وَننہِ۔ وۄنۍ اَسہِ تہِ ما چھُ فون، وٕچھِ ہا بہٕ پَنُن رِزَلٹ۔ وَلہٕ پَتہٕ ہٮ۪مو ہُمِس کٲنٛسہِ ہمسایَس نا، فیروز احمدٕنی وٕچھناوو، بوٗزتھا؟ تہٕ مےٚ ہا پیٚیہِ أتھۍ پٮ۪ٹھ کَتھ اَکھ یاد۔ اہن، وَن۔ یُتھُے ژٕ ٲدۍ اوسُکھ نا وَتہِ پٮ۪ٹھ پَکان، اہن۔ تٔمۍ فیروز احمدَن کوٚرُکھ ژٕ دۄہَنتھی رُسوا۔ اہن، بہٕ اوسُس وٕچھان، تٔمۍ دوٚپ، دوٚپُن، یہِ بہٕ دِمہٕ گامَس دِمہٕ بہٕ بنڈار۔ ہتا وَلَے دی نہٕ، اہن، تٔمِس چھُ پننہِ امیٖری پٮ۪ٹھ فخر تہٕ اہن، تٔمِس چھُ وۄنۍ گُمنڈ، أسۍ چھِ وۄنۍ غریٖب تہٕ تٔمۍ بہٕ آیوسے وۄنۍ یہِ پاس آسکھا وۄنۍ۔ اہن، سون تہِ حظ چھُ خۄداے، بہٕ ہا آسہٕ پاس، اِنشاء اللہ آسن وَلہٕ سٲری خۄداے پاس۔ گژھِ سارنٕے کامیاب کَرُن، بوٗزتھا؟ اہن۔ پرٛٮ۪تھ کٲنٛسہِ طٲلبہِ علمَس گژھِ کامیاب کَرُن۔ سُہ چھُ پرٛاران فیروز احمد میٲنِس فیل گژھنَس، ژےٚ چھے نا پَے یہِ؟ وَلہٕ تو، سون تہِ چھُ خۄداے، تُہُنٛد تہِ چھُ خۄداے، اہن، بوٗزتھا؟ سون تہِ چھُ صبرٕچ خۄداے۔ ناو چھِ بٔڑ آسان۔ اہن، مےٚ چھِ پَے وۄنۍ۔ تہٕ اَتہِ دِ ژٕ رۄپیہِ 100، بہٕ اَنہٕ ہا دوا پھٔلۍ زٕ ژور نا، مےٚ چھِ کَلَس دود۔ اَدٕ وَلہٕ ٹھیٖک چھُ، بہٕ دِمَے ییٚتی۔ آز یی زِ سُلے پَہَم گَرٕ، بوٗزتھا؟ آز یی زِ سُلے پَہَم گَرٕ وۄنۍ۔ اَدٕ سا، اَدٕ سا۔ وارٕ وارٕ گٔے زِ ٹوٹھو۔ اما، یہِ کیٛاہ چھُ فون کران؟ السلام علیکم۔ یا رِزَلٹ درٛاو؟ ہے، اَکھ مِنٹ بیٚہہ سا، اَکھ مِنٹ بیٚہہ سا، گۄڈٕ دِمو أمِس نِکِس نظر۔ چلو، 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 بیٚہہ۔ فیروز، رِزلٹ چھُ درٛامُت۔ ہتا تی اوسُس بہٕ کہِ یہِ فون کران۔ مےٚ کیٛاہ سا فون جلدی۔ تہٕ أکہِ بہٕ وٕچھ پانے، بوٗزتھا؟ آ۔ ہے تُلہ فیروز، ژٕ کیٛازِ نہٕ کَتھ کران؟ تُلہ، تُلہ وٕچھ کیٛاہ چھُ۔ ہے کیٛاہ چھُس نا کارنامہٕ أمِس بٕتھِ کَنۍ؟ کیٛاہ چھُ؟ فیلے کیٛاہ؟ تو خۄدایو تو۔ تھاو، تھاو وۄنۍ بٕتھِ بٕتھِ دِنۍ۔ بٕتھِ بٕتھِ چھِ دِوان۔ مےٚ گوٚو بی پی ہاے۔ اگرے دم کٔرۍ تہٕ بِزِ۔ ہیلو، عاقب صٲب، کَتہِ چھُکھ؟ آ، وَل وات گَرَے۔ ہے، وَل کینٛہہ چھُنہٕ۔ ہے، لُکھ سا وُنہِ تَلہ، وَل کِتابَن دۄن ہُنٛد چھُ سَہَل مَسلہٕ۔ ہے، نَیہِ ہٮ۪کَکھ نہ دِتھ۔ وَل، وَل۔ ہے، ژےٚ بہٕ فِکرِ تارٕے۔ ژٕ آس گَرٕ۔ بوٗزتھا؟ بیٚیہِ لایٹہِ لاگنَے۔ تٔے، اگرے منٛزس آیکھ نے، بہٕ تُلہو دۄشوٕنی ماجہِ پتہٕ دٮ۪ل، بوٗزتھا؟ مےٚ کٔرۍزٮ۪س کِہیٖنۍ۔ ہے، مےٚ چھَو کٔرِتھ کینٛہہ تہِ۔ وۄتھ برابر۔ کھڑا ہو جا۔ میٛانہِ خۄدایا، وُنہِ اوسے میٛانہِ نیٚچوٗ کران فیل۔ أمِس ترٛایہِ نہٕ آز مول کینٛہہ۔ عاقب صٲبا یی نا گرٕ یہِ۔ مول ہا مارِ کیٛاہ گوٚو؟ یِمن تہِ ژوٚٹُن فونہٕ ظہیٖر۔ ہیلو۔ یا عبدالرشیدُن نیٚچوٗ درٛاو پاس۔ مےٚ وَن نا۔ ہیلو۔ ہیلو۔ کیٛاہ وَنَس پَنُن پھَکھ؟ أمۍ کٕم کارنامہٕ چھِ کٔرمٕتۍ؟ أمِس چھُ ٹھیلَے واپَس۔ وۄنۍ آسہِ ہا اَکھ زٕ، گٔیے کَتھا۔ أمِس چھِ بُہری آمٕژ واپَس۔ شاید کیٛاہ بَناو آو یہِ میون۔ بابا، مےٚ چھُ وۄنۍ دیُن نَیہِ ایٚگزام۔ ہو لَگے ؤنِتھ۔ نہ، بہٕ نِمو وۄنۍ پرٛیویٹَن سۭتۍ۔ تہِ کوٚر فون۔ پرٛیویٹَن سۭتۍ دِکھا؟ تہٕ بہٕ ہا منٛدچھوتھَس، بوٗزتھا؟ بہٕ منٛدچھوتھَس۔ رُسوا کوٚرتھَس یَتھ گامَس منٛز۔ ہے، مےٚ گٔے غلطی۔ غلطی گٔے، بوٗزتھا؟ یہِ موج تہِ چھےٚ یِژھٕے، پانہٕ تہِ چھُکھ یُتھُے۔ کَس دفعہ یہِ بَس نہ دفعہ کٔرِتھ۔ مےٚ کھوٚر پریشر۔ کھجل کوٚرُس بہٕ، یہِ ٹوپہِ کَتھ تھَبراو۔ اورٕ چھِ وَنان، "پھیرو سو، پھیرو سو۔" وۄنۍ چھِ وَنان، "لوٹو آو، ہوٗنۍ لوٹو آو۔" کھجل کوٚرتھَس۔ پاگل۔ میٛانہِ خۄدایا، فیروز گوٚو پاگل، بہٕ کیٛاہ کَرٕ؟ بہٕ تہِ ژَلہٕ ییٚتہِ وۄنۍ۔ نیُک کیٛازِ آو نہٕ؟ یَپٲرۍ چھِم ٹٮ۪نشن۔ او جی، ژٕ کیٛازِ نیٚبرٕ ژھٹہِ بِہِتھ؟ ژےٚ بَنی نا اَندَر اَژُن؟ تَلہٕ لَگے وٕنہِ، مےٚ حظ چھِ چٲنی دَگ، بوٗزتھا؟ ہتا اہن، بہٕ حظ چھُس پاس، ژےٚ کَتھ چھے میٛٲنۍ دَگ؟ یا پاس چھُکھ؟ اہن۔ پوٚز چھُکھا وَنان؟ اہن، مےٚ ٲس نا پَے ژےٚ آسی ٹٮ۪نشن۔ گۄڈٕ وَنَے کَتھ، یہِ فیروزُن نیٚچوٗ کیٛاہ؟ او، سُہ ہا فیل۔ اچھا۔ ہے، لُکھ سا ؤنِتھ۔ آز ہا تھوٚوتھم عزت، بوٗزتھا؟ ہڑو، بہٕ ہا اوسُس أکی یِتھ کٔنۍ کالہٕ نیٚمرِتھ پَکان۔ مےٚ ٲس نا پَے ژےٚ آسی ٹٮ۪نشن، بہٕ آوُس اَوَے دَوان دَوان۔ بوٗزتھا، یُتھُے کَتھ ؤنۍ تھا، یِمن پھیٚکٮ۪ن کھوٚتُم ماز۔ رُکہِ، وۄنۍ گژھِ مےٚ یہِ فیروز سَمکھُن، بوٗزتھا؟ خجالت کَرَس یِتھ کٔنۍ مےٚ کٔر نا خجالت۔ یِتھ کٔنۍ 10 پھِرِ رُسوا کوٚر نا، ہُمہِ دۄہ کٔرزٮ۪ن 20 پھِرِ رُسوا۔ مو بَر ژٕ ٹٮ۪نشن۔ نیر، ماجہِ ہا چھُے تھوٚمُت پھیٖرِنۍ بَنٲیِتھ۔ اَدٕ سا، نیر کھےٚ سُہ۔ بہٕ یِمَے اورَے تیٚلہِ۔ نیر۔ ژٕ بِہزِ أنٛدرٕ کَنے۔ یہِ اوس نا یہِ فیروز احمد وُمبرِ مےٚ رٮ۪ستہٕ ناو کَڑان۔ آز تارَس فِکرِ گز کٔہۍ چھُ۔ أمِس باسیو، ہے وَل سا، یہِ چھُ موٚزوٗرۍ کَران، یہِ آسہِ فیل۔ وَل سون تہِ اوس خۄدا، مگر یہِ نیُک درٛاوُم پاس، سٲرٕے دود تہٕ دَگ ژوٚلُم۔ وٕنکٮ۪ن چھُس بہٕ یِہوٚے لۄکُٹ جوان باسان، بوٗزتھا؟ رُک ژٕ، وۄنۍ گژھٕ بہٕ فیروز احمدُن، یِمَن نِمَے بہٕ وارٕ توٗرۍ۔ وٕچھ یہِ کیٛاہ کرٛٮ۪کہٕ چھِ گژھان۔ دِ ژٕ نظر یِمَن کُن، وٕچھ اَتہِ کیٛاہ چھِ دٮ۪گٕلۍ وَسان۔ رُک، بہٕ گژھٕ اوٗرۍ، اَتہِ دِمہٕ بہٕ وارَے توٗرۍ۔ ژٕ وٕچھ میون نیٚچوٗ، صُبحن اوس نیران موٚزوٗرۍ، شامَن اوس اَژان۔ شامَن اوس یِوان بِچور تھٔکِتھ پھٕٹِتھ تہٕ پَران اوس لالٹیٖن گاشَس۔ وَل، رُک ژٕ، ژےٚ بہٕ فِکرِ تارَے۔ ہو، وارٕ وٲلِو، وارٕ وٲلِو، پرٛیشَر وٲلِو اَکھ أکِس۔ وارٕ تُل مےٚ أمۍ نیٚچی۔ وۄنۍ دروازَس کُس ژاو؟ کیٛاہ سا ہے فیروز صٲب، مُبارک۔ کیٛاہ سا گیلان اوسُکھ نا مےٚ؟ ہوٚتھٮ۪ن ہے 10 پھِرِ رُسوا کوٚرتھس۔ وۄنۍ کَتہِ چھُ یہِ چون نِکہٕ لال ٹاپر؟ مےٚ نا اَوَے ووٚن مےٚ، مےٚ ٲسۍ نہٕ تھٮ۪کناوان کینٛہہ۔ بہٕ چھُس غریٖب۔ آ، شُکُر، بہٕ چھُس تَتھ منٛز تہِ شُکُر پَران خۄدایَس کُن۔ مگر چٲنۍ پٲٹھۍ چھُس نہٕ دِکھاو کَران کینٛہہ۔ عبدالرشید، مےٚ دِ معٲفی، بہٕ چھُس چون گۄناہ گار۔ مےٚ کوٚرُکھ ژٕ ہوٚتھٮ۪ن 10 تہِ کھرِ ذلیل۔ مےٚ بۄچھِ تہِ لگے ؤنِتھ۔ مےٚ گٔے یَتھ ٹوپہِ آز ذلالت، بوٗزتھا؟ ییٚمہِ نظرِ خلق ٲسِم وٕچھان، آز چھِم تَمہِ نظرِ تھۄکہٕ ژھٕنان۔ ہتا تھاو، بہٕ کُس گوٚوُس معٲفی دِنہٕ وول؟ معٲفی دِنہٕ وول چھُ اللہ تعالیٰ۔ بہٕ کُس گوٚوُس؟ بیٚیہِ وَنَے کَتھ اَکھ، یُس 500 مارکس چھُ اَنان، تٔمِس چھِ گژھان یِم میٖڈیا وٲلۍ گرٕ، ہے، ژےٚ ہسا أنِتھ 500 مارکس۔ یُس یہِ بِچور 250 تہٕ 300 مارکس چھُ اَنان، أمِس چھِ ژھٕنان پَتہٕ یِم ڈِماٹِویٹ کٔرِتھ۔ اَوَے چھِ وَنان، دِکھاو گژھِ نہٕ کَرُن۔ کینٛہہ۔ بوٗزتھا؟ اَہَن، وۄنۍ درٛاو یہِ چون نِکلال فیل۔ وۄنۍ کیٛاہ گوٚو اَتھ منٛز؟ بیٛاکھ چانس ہیٚکہِ نا دِتھ۔ مگر پَتہٕ چھُو تُہۍ یِمَن بَچَن سُہ ٹارچر کَران، یِم چھِ گژھان أتھۍ سۭتۍ بِچارٕ فرٛسٹریشن، نَتہٕ چھِ ماران پان، نَتہٕ کھٮ۪ن گَگَر دَوا۔ تُل بیٚہہ، بہٕ درٛاوسَے۔ بیٚیہِ وَنَے کَتھ اَکھ باے میٛانہِ۔ بوٗزتھا، ییٚتہِ چھِ PhD وٲلۍ تہِ تی، اَن پَڑھ تہِ تی۔ تَلہ وٕچھ کۭتیٛاہ چھِ بِچٲرۍ PhD کٔرِتھ، تِم تہِ حظ چھِ آسان بِچٲرۍ دۄہَس منٛز مٔزوٗرۍ کَران۔ وۄنۍ اگر یِمَن شُرٮ۪ن کٲم ژونوُ تہٕ کَتھ پٮ۪ٹھ ژونہوکھ؟ وَلہ ژھٕن وۄنۍ سٲرسٕے بَلاے۔ یہِ حظ چھُ آسان اللہ تعالیٰ ہَن تقدیٖرَس تھوٚمُت لیٖکھِتھ۔ بوٗزتھا؟ تُل بیٚہہ، بہٕ درٛاوسَے۔ مگر یہِ عبدالرشیٖد تہِ اوس پوٚز وَنان۔ مےٚ کیٛاہ چھُ أمِس خانہٕ وٲلِس وَنان؟ أمِس لٔجا میٛٲنۍ جوٲنی، یہِ ہیٚکہِ نہٕ بیٛاکھ چانس دِتھ۔ بہٕ گژھٕ گۄڈٕ ہیوٚر، بہٕ کَرناونہٕ یہِ ژھۄپہٕ۔ بہٕ وٕچھِ بیٚیہِ ما آسن کینٛہہ غلطی کٔرمٕژ۔ پانہ راتَس آو نہٕ کٕہٕنۍ ژھانٛڈنہِ۔ بہٕ چھُس ژھٹہِ یَتھ راتَس کٕہٕنۍ آو نہٕ ژھانٛڈنہِ۔ اَمہِ کھۄتہٕ اَصٕل چھُ یہِ وۄنۍ مَرنُے بہتر۔ وۄنۍ کھٮ۪مہٕ بہٕ ییٚتھٮ۪ن یہِ گگر دوا۔ مگر اگر مےٚ تہِ آسہِ ہے محنت کٔرمٕژ، بہٕ تہِ آسہٕ ہا وٕنکٮ۪ن پاس۔ میٛٲنۍ مٲلۍ دِژے مےٚ کُن قہر دھیان، مگر مےٚ دِژ نہٕ یورٕ برابر دھیان کِہیٖنۍ تہٕ مگر اَمہِ کھۄتہٕ اَصٕل چھُ وۄنۍ مَرنُے تہٕ ییٚتہِ پٮ۪ن دۄہَے دۄہَے چوب وۄنۍ تہٕ وۄنۍ کیٛاہ کَرو، وۄنۍ چھُ اَمہِ کھۄتہٕ مَرنُے تہٕ کَرن مےٚ پانَسٕے گٔدۍ۔ وۄنۍ کیٛاہ کَرو، وۄنۍ چھُ مَرنُے بہتر، وۄنۍ کھٮ۪مہٕ بہٕ یہِ گگر دوا۔ اگر مےٚ تہِ آسہِ ہے محنت کٔرمٕژ، بہٕ تہِ آسہٕ ہا وٕنکٮ۪ن پاس، نَتہٕ آسہِ ہا نہٕ مےٚ یِم چوب رَٹٕنۍ کِہیٖنۍ۔ پانہ اوس بہٕ تہِ اَنان گگر دوا تہٕ کھٮ۪وان۔ میٛانہِ گرِکیو مےٚ دِوان معٲفی، مےٚ دِژ نہٕ تۄہہِ نافرمان کِہیٖنۍ، وۄنۍ گوٚو خۄدا۔